تُہۍ ؤنِو مےٚ خُدا را اَکھ کَتھ، یِم جوان وٕنکٮ۪ن مرگُزارَن منٛز چھُ، سۄ ٲسا غلطی؟ سُہ چھا معٲفی دِوان؟ یہِ سَمجُن کہِ اَسہِ یِم کَن بَرنہٕ خٲطرٕ مطلب پَتہٕ یِتھ کٔنۍ پَتہٕ ہُتھ کٔنۍ پَتہٕ ہُتھ کٔنۍ، این سی تہِ وٕچھ اَسہِ، کانگریس تہِ وٕچھ اَسہِ، سٲلِم کینٛہہ وٕچھ اَسہِ، کانگریس اوسُس بہٕ تَتھ منٛز تہِ اوسُس بہٕ بٕلاک جماعت کینٛژھو بَنٲے رِشتہٕ دارَن ہٕنٛدۍ گَرٕ، کینٛژھو بَنٲے پَنٕنۍ گَرٕ، کینٛژھو لیٖڈرو کٔر پوٗرٕ جموں کشمیٖر خراب، کُنہِ ووٚنُکھ دَفعہ 370، کُنہِ ووٚنُکھ بیٚیہِ کینٛہہ، یِم سٲری چیٖز یِم تُہۍ وٕنکیٚنَس میٖڈیاہَس منٛز بوزان چھِو تہٕ یِمے خاب ہٲیِکھ، کُنہِ ہووُکھ اَسہِ پاکِستانُک نُنہٕ پھوٚل تہِ وقتہٕ وقتہٕ. ؤنِو مےٚ خُدا را اَکھ کَتھ، یِم جوان وٕنکٮ۪ن مرگُزارَن منٛز چھُ، سۄ ٲسا غلطی؟ سُہ چھا معٲفی دِنۍ لایق؟ سُے مِثال اَکھ چھِ اَسہِ ییٚتٮ۪ن کہِ یِم اَسہِ ؤنِس تُہۍ 70 ؤریو پٮ۪ٹھ آز مان، تِمو کیٛاہ اَصٕل کوٚر اَسہِ سۭتۍ ؤنِس تُہۍ تہٕ وۄنۍ کَرو أسۍ بیٚیہِ تِمَن پٮ۪ٹھ اعتبار. وٕچھ حظ ییٚتٮ۪تھ چھِ میٛٲنۍ بٲے بِہِتھ، ساروی کھۄتہٕ بوٚڑ چیٖز چھِ اَسہِ وٕنکٮ۪س ییٚتٮ۪تھ بے روزگٲری ہُنٛد چھُ ساروی کھۄتہٕ بوٚڑ مَسلہٕ. یوٚتانۍ تُہۍ نہٕ یہِ بے روزگٲری حل گژھِ، وۄنۍ حظ میون یہِ بوے کِتھ کٔنۍ لَڑِ 370 خٲطرٕ؟ گۄڈٕ کیٛاہ چھِ أمۍ سٕنٛدِ خٲطرٕ ضروٗری، روزگار چھِ حظ کِنہٕ نہ؟ کیٛازِکہِ 370 چھُ یِمو بَنومُت پرٛایِم موٹو وٕنکٮ۪س، نہ حظ أسۍ اَنو، تُہۍ ترٛٲیِو اَسہِ ووٹ، أسۍ اَنو 370 واپَس. سُپریٖم کورٹَس منٛز کٔمۍ نیوٗ 370؟ اوٚمُے نیوٗ. تَتہِ ہٲر اَسہِ، سُہ بَنیو اَکھ جُڈِشَل پرٛیسِڈنٛٹ اَکھ 370. پَتہٕ ؤنۍ تو مےٚ، چلو فرض کَرو 93 سیٖٹہٕ دِمو أسۍ یِمنٕے، یِم بیٚہن 3 نَفر پارلِمنٹَس منٛز، تَلہٕ حظ 370 کِتھ پٲٹھۍ اَنن 3 نَفر پارلِمنٹ منٛز واپَس؟ یہِ چھُ سُہ چیٖز یُس نامُمکِن چھُ، اور یِہے دۄہ چھُ یِم اَسہِ دِوان گرٛاوُنٛڈ لیولَس پٮ۪ٹھ، یُس اَکھ عام کٲشُر چھُ، حالانکہِ أسۍ چھِ، یِم چھِ اَسہِ یہِ دۄہ چھُ یِم اَسہِ دِوان. أسۍ حظ وَنو تۄہہِ کیٛازِکہِ أسۍ چھِ واریاہ زیادٕ جذبٲتۍ، یوٗتاہ جذبٲتۍ کٲشُر چھُ تیوٗتاہ چھُنہٕ کٕہٕنۍ تہِ جذبٲتۍ، أسۍ چھِ جذباتَن منٛز کانٛہہ تہِ فٲصلہٕ دِوان. اِسی لیے یِم چھُو جذباتَن منٛز اَنان، یِم چھِو وَنان أسۍ حظ اَنو 370 واپَس. یُس زَن دَرانۍ نَفر وٕچھو بُلیٹ پرٛوٗف گاڑٮ۪ن منٛز چھِ تِم پھیران، أسۍ حظ چھِ ییٚکیٛاہ نٔو جَنریشَن، نہ حظ نہ، تہِ چھُنہٕ کَرُن. یُس یہِ کَشمیٖر چھُ، یہِ چَلایہِ اَسہِ عام اِنسان منٛز تہِ کانٛہہ یُس پٔرِتھ لیٚکھِتھ چھُ. میون ییٚتٮ۪تھ مقصد یِنُک چھُ وٕنکٮ۪ن یُتُے یوتاہ کہِ یُس اَسہِ سٲنۍ کانسچُوَنسی چھِ، یہِ چھِ اوٗڈیَس سۭتۍ، سٲنۍ کانسچُوَنسی چھَنہٕ وۄنۍ بارہمولہ سۭتۍ کِہیٖنۍ تہِ، تَمہِ منٛز نیٖرِو تُہۍ نٮ۪بر. یہِ چھِ سون گرُپ، الطاف صٲبُن گرُپ اوٗڈی منٛز یَتھ کانسچُوَنسی سۭتۍ، یہِ گرُپ چھِ تٕہٕنٛزِ حِمایتہٕ خٲطرٕ، الطاف صٲب چھِ تٕہٕنٛزِ بہتری خٲطرٕ، تِمَن ہٕنٛز سیاست چھِ سچٲیی ہٕنٛز سیاست، تِمَن ہُنٛد ماٹِو چھُ تٕہٕنٛز ڈیولَپمٮ۪نٛٹ گژھِ گژھٕنۍ. اِسلیے وٕنکٮ۪نَس چھِ أسۍ ییٚتٮ۪ن آمٕتۍ تۄہہِ یِہوٚے چیٖز وَننہٕ خٲطرٕ، تِمَن ہٕنٛدٮ۪ن اِنَسٹرٛکشَنَن پٮ۪ٹھ ییٚمہِ پھِرِ یُس اِلٮ۪کشَن چھُ، یَتھ منٛز کٔرِو تُہۍ سَپوٹ سجاد غنی لون صٲبَس، ییٚمِس زَن چھُ نِشان تریل، تَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ ووٹ، تاکہِ أسۍ سوزون پارلِمٮ۪نٛٹَس منٛز سُہ اِنسان یُس نہٕ جَنریشَنٕز برونٛہہ پَکنایہِ کِہیٖنۍ. لے کے وہاں تک اوٗڑی تک اکٹھے ہیں اور اکٹھے رہیں گے اور ایک اکٹھی سوچ لے کے چلیں گے اور وہ سوچ یہ ہوگی جو ہماری اوڑی کے لیے، ہماری اوڑی کی کانشنسی کی ترقی، خوشحالی اور امن کے لیے ہوگی. ہمارے آج تک پچھلے 70 سال سے ہم جو دیکھتے آ رہے ہیں، سنتے آ رہے ہیں اور سہتے آ رہے ہیں، ان چیزوں کو ہم اس بار ٹوٹلی نگیٹ کریں اور ہم اس بار ایک ایسے انسان کو چنیں جو ہماری جو پارلیمنٹ میں ہیں، ہماری بات کر سکتے ہیں اور ہمارے مسئلے مسائل وہاں رکھ سکتے ہیں. دیکھیے میں آپ کی توجہ چاہوں گی کہ DDC الیکشنز کے دوران بھی PAGD کی طرف سے یہ دونوں ریجنل پارٹیز آئی تھی، اور پھر PAGD کے بعد وہاں پہ PAGD لڑ کے جیتنے کے بعد بھی انہوں نے اس وقت بھی مجھے نہیں لگتا کوئی ایسی ڈیولپمنٹل کام کیا جس سے لوگ جو ہے وہ بینیفیٹڈ ہوں، اور اس وقت بھی ان کی جو سیاست ہے مجھے کسی بھی حساب سے نہیں لگ رہا ہے کہ جو ریجنل پارٹیز کی سیاست ہے وہ اس وقت اس چیز کے لیے ہے کہ یہ جو پارلیمنٹری الیکشنز ہیں ان کی کمپین چل رہی ہے. مجھے ایسا لگتا ہے ہر ایک عام انسان جو ہے وہ یہ فیل کرتا ہوگا کہ ان کے بچوں کا پرائمری انٹروڈکشن چل رہا ہے پولیٹکس میں. تو اس چیز کو ہم نگیٹ کرتے ہیں اور ہم اس چیز کو، ایسی سیاست کو آگے چلانا نہیں چاہتے، اور ہم چاہتے ہیں کہ لوگ جو ہے ہمارا ساتھ دیں. جو سید محمد الطاف بخاری صاحب کا ویژن ہے، ان کی سچ کی سیاست ہے، کیونکہ یہ وہ پارٹی ہے جہاں پہ جو راج ہے وہ پیڑھی در پیڑھی راج نہیں چل رہا ہے. یہ ہم سب کی پارٹی ہے، اس میں ایک عام ورکر جو ہے، ایک عام ورکر بھی کل کو ایک اچھے عہدے پہ پہنچ سکتا ہے. اس میں ضروری نہیں ہے کہ نہیں جی آپ کی ہی جنریشنز آگے چلنی چاہیے جیسے کہ آج ہماری جو اوریجنل پارٹیز کر رہی ہے. دوسرا، لوگوں کو ایموشنلی
जो इस वक्त बहकाया जा रहा है, लोगों को इमोशनल किया जा रहा है, उस चीज़ से भी मैं सबसे रिक्वेस्ट करूंगी कि वहाँ पे थोड़ा ख्याल रखें, क्योंकि आप इस वक्त एक आम इंसान को ये धोखा देना, जी अगर हम इक्तदार में आए 370 को वापस लाएंगे, ये एक धोखा है जिस धोखे से ये लोगों को इस वक्त धोखे में लाकर लोगों का एक बार फिर से भरोसा तोड़ने की कोशिश कर रहे हैं।